بٹہٕ کار پٮ۪ٹھَے اَڑِ دۄہنَے ماچھکھ۔ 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 لۄلہِ لۄلہِ کَریو اَڑِ دۄہنَے ماچھکھ۔ کار پٮ۪ٹھَے اَڑِ دۄہنَے ماچھکھ۔ ناوَس لَگَے نا اَڑِ دۄہنَے ماچھکھ۔ کار پٮ۪ٹھَے اَڑِ دۄہنَے ماچھکھ۔ لۄلہِ لۄلہِ کَرَے نا اَڑِ دۄہنَے ماچھکھ۔ کار پٮ۪ٹھَے اَڑِ دۄہنَے ماچھکھ۔ دوٚپنَس ہَتو امیٖرو، تَلہٕ کاوٕ ٹارے۔ وُچھ تِمو کار کٔرتھٕے اَدٕ موٚزوٗرۍ مےٚ دِتو۔ دوٚپنَس ہَتو موسمو چھُکھ زٲیفَے کیٛاہ ہٮ۪کَکھ؟ کارٕ پٮ۪ٹھَے اَڑِ دۄہنَے ماچھکھ۔ یہِ شہزادٕ ووٚتھُس واپس وَدان وَدان۔ دوٚپنَس ہَتو امیٖرو کاوٕ ٹارے وُچھ تِمو۔ نا امیٖرو کار ییٚلہِ بہٕ کَرَے تیٚلہِ موٚزوٗرۍ ژٕ مےٚ دِتو۔ ہتہٕ کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ نو کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ پٔتۍ ناوَس لَگَے نا اَدٕ موٚزوٗریا مےٚ دِتو۔ کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ شاہزادٕ واے اَدٕ موٚزوٗریا مےٚ دِتو۔ کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ واے امیٖر واے اَدٕ موٚزوٗریا مےٚ دِتو۔ کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ نسا لۄلہِ لۄلہِ کَرَے نا اَدٕ موٚزوٗریا مےٚ دِتو۔ کار کٔرتھٕے اَدٕ موٚزوٗریا مےٚ دِتو۔ دوٚپنَس کار ییٚلہِ بہٕ کَرَے تیٚلہِ موٚزوٗریا مےٚ دِتو۔ یہِ امیٖر ووٚتھُس واپس، دوٚپنَس، ٹھیٖک چھُ، بہٕ رَٹَتھ کامہِ۔ دوٚپنَس، اے شہزادہ، موٚزوٗرۍ تھاوَے خام 3.5 پونٛسہٕ۔ یہِ شہزادٕ ووٚتھُس میانہِ تالہِ پٮ۪ٹھ منظوٗر۔ أمِس کَتھ ٲسۍ بکار یِم خام 3.5 پونٛسہٕ؟ أمِس ٲس اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش۔ دوٚپنَس، ٹھیٖک چھُ، بہٕ ہسا روزٕ کامہِ۔ دَپان شہزادَن ییٚلہِ کار اَتہِ لوگ کَرُن، اوٚتانٮ۪تھ ٲسۍ گٔمٕتۍ أمیٖرَس 1200 ؤری لٔر بَناوان۔ 1200 ؤری ٲسۍ گٔمٕتۍ أمیٖرَس لٔر بَناوان۔ دَپان دۄہَس اوس بَناوان، شامَس اوسُس وٕچھ پٮ۪وان۔ دَپان أمیٖرَن ییٚلہِ یہِ کامہِ روٚٹ شہزادٕ، دوٚپنَس، اچھا روز کامہِ۔ 1200 ؤری گٔژھۍ أمیٖرَس گٔمٕتۍ لٔر بَناوان۔ دۄہَس اوس بَناوان، شامَس اوسُس وٕچھ پٮ۪وان۔ دَپان شہزادٕ ییٚلہِ اَتہِ روٗد کامہِ، دَپان 1200 ؤرِین منٛز یہِ اوس آمُت بَناونہٕ، تہِ آو اَمہِ دۄہ أتھۍ دۄہَس منٛز بَناونہٕ۔ دَپان خۄش گوٚو أمیٖر۔ کار وٕچھِتھ رس کیٛاہ لوٚگ امیٖرس۔ مرحبا کوٚرنَے یتھ تُہنٛدِس روحس۔ دوٚپنس، ہتو شاہزادو، مگر مےٚ چھَنہٕ کینٛہہ تہِ خبر۔ دَپان، کار وٕچھِتھ رس کیٛاہ لوٚگ امیٖرس۔ مرحبا کوٚرنَے یتھ تُہنٛدِس روحس۔ دوٚپنس، اے شاہزادہ، چھُکھ مزوٗرن ہُنٛد پیشکار؟ ہتا امیٖرا۔ دوٚپنس، اے شاہزادہ، چھُکھ مزوٗرن ہُنٛد پیشکار؟ ہتا گاہ مزوٗرن کُن کران ٲسۍ تقریٖرار۔ دپان، کار وٕچھ رس کیٛاہ لوٚگ امیٖرس، مرحبا کوٚرنکھ تُہنٛدِس روحس۔ دوٚپنس، اے شاہزادہ، چھُکھ مزوٗرن ہُنٛد پیشکار؟ گاہ مزوٗرن کُن کران ٲسۍ تکرار۔ دپان، ییٚلہِ شاہزادن کٲم لٲج کرٕنۍ، مگر بڑٕ خۄش گوٚو أمیٖر، دوٚپُن، اے خدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ أمیٖرس چھنہٕ پتہ یہِ کُس چھُ۔ دپان، خۄش کوتاہ گوٚو أمیٖر۔ کار وٕچھِتھ رس کیٛاہ لوٚگ أمیٖرس۔ مرحبا کوٚرنکھ تُہنٛدِس روحس۔ دپان، اننہٕ روٚستُے میٚژ چھِ یِوان اننَے۔ یہِ شاہزادٕ چھُنہٕ اتہِ لاگان اتھے کُنہِ۔ دپان، اننہٕ روٚستُے میٚژ چھِ یِوان اننَے۔ کھننہٕ روٚستُے میٚژ چھِ یِوان کھننَے۔ گاہ کھنان تَے گاہ چھِ پانے بٲڈران۔ ہتا کِسر مِلوِتھ گاہ چھِ پانے بٲڈران۔ ہتا کِسر ہو مِلوِتھ گاہ چھِ پانے بٲڈران۔ نہ کِسر ہو مِلوِتھ گاہ چھِ پانے بٲڈران۔ شاہزادٕ واے گاہ چھِ پانے بٲڈران۔ ناو سُہ لگے نا، گاہ چھِ پانے بٲڈران۔ بہٕ تہِ لۄلہِ لۄلہِ کرے نا، گاہ چھِ پانے بٲڈران۔ گاہ چھِ پانے بٲڈران۔ دپان شاہزادٕ چھُنہٕ اتہِ اتھے لاگان۔ اتہِ چھِ کٲم یِوان پانے کرنہٕ۔ أمیٖر ووٚتھُس، دوٚپنس، وۄنۍ چھُکھ یِمن ژٕ دٔسِلن مزوٗرن، یِمن چھُکھ ژٕ وۄنۍ زیُٹھ۔ دوٚپنس، شاہزادو، یِمن کُن کران ٲسۍ تکرار۔ یہِ شاہزادٕ ووٚتھُس واپس، دوٚپنس، بس أمیٖرو، وۄنۍ ٲسٕے مےٚ کٲم کرٕنۍ یِژٕے۔ ژٕ اوسُکھ یہِ بناوان، ژےٚ اوسُے ؤسۍ پٮ۪وان۔ دپان، کار وٕچھتھٕے رس کیٛاہ لوٚگ أمیٖرس۔ مرحبا کوٚرُن تُہنٛدِس روحس۔ دوٚپنس، چھُکھ مزوٗرن ہُنٛد پیشکار؟ گاہ مزوٗرن کُن کران ٲسۍ تکرار۔ دپان، مۄہرٕ دار ہٮ۪تھ کوٚرُس أمیٖرن زارٕ پار۔ یہِ شاہزادٕ ووٚتھُس، شٮ۪ن دۄہن پٮ۪ٹھ بس چھُ تُہۍ مےٚ بکار۔ اتہِ درٛاو، ووٚتھ تہٕ درٛاو، أمِس چھُنہٕ کانٛہہ دِوان أنٛدرٕے اژنہٕ۔ پکان پکان گوٚو جایہِ أکِس۔ اتہِ چھُ سمکھان أمِس خواجہ خضر علیہ السلام۔ دوٚپنس، اے جوانا، کتہِ آکھ، کوٚت گژھکھ؟ دوٚپنس، لگہِ حض چٲنِس ناوس۔ مےٚ وَن تہٕ یہِ کیٛاہ قٕصہٕ؟ دوٚپنس، مےٚ چھُنہٕ دِوان کانٛہہ أنٛدرٕے اژنہٕ۔ دَپان چھُم، ژٕ ہسا چھُکھ موٚت۔ دَپان، یِمن لوٗکن چھَنہٕ پَتہٕے آسان، یہِ کُس چھُ۔ لُکھ چھِ أمِس وَنان، یہِ ہسا چھُ موٚت، یہِ کٔڑِوُن دوٗر۔ خواجہ خضر چھُس ونان، اے جوانا، مےٚ چھنہٕ کتھ کرنہِ۔ دوٚپنس، اے جوانا، توفیق تہٕ محبت خدا۔ دوٚپنس، تہِ کیٛاہ؟ دوٚپنس، خۄداے سٕنٛدِ وتہِ دِسا کینٛژھا؟ دوٚپنس، لگہٕ حض بہٕ چٲنِس ناوس۔ دوٚپنس، یتھ یہِ ژےٚ شُبہی، مےٚ نہ حض چھُنہٕ تتھ مٲلِس ماجہِ ہُنٛد اجازتھٕے۔ دوٚپنس، اے جوانا، تہِ کیٛاہ؟ دوٚپنس، مَچھِ پٮ۪ٹھ چھُم لال، کَچھَس تَل چھُم قرآنِ شریٖف۔ ہتہٕ حض لگے چٲنِس ناوس، ژےٚ شوٗبی یِمو دۄیو چیٖزو منٛز اکھ چیٖز۔ مےٚ نہ حض چھُے مٲلِس ماجہِ ہُنٛد اجازت۔ یِمو دۄیو چیٖزو منٛز شوٗبی اکھ چیٖز۔ مےٚ نہ حض چھُے مٲلِس ماجہِ ہُنٛد اجازتھٕے۔ دوٚپنس، تیٚلہِ کیٛاہ جوانا، ژٕ کیٛاہ دِکھ خۄداے سٕنٛدِ وتہِ؟ دوٚپنس، مےٚ چھِ کٔرمٕژ موٚزوٗرۍ خام 3.5 پونٛسہٕ۔ دوٚپنس، تیٚلہِ؟ دوٚپنس، رٹھ حض، یِمے گٔے ژےٚ، یِمے دِمے بہٕ خۄداے سٕنٛدِ وتہِ۔ دوٚپنس، اچھا، ٹھیٖک چھُ۔ درٛاو اَتہِ پکان پکان گوٚو شاہزادٕ بیٚیِس جایہِ أکِس۔ چھُ دپان، وۄنۍ بہٕ کرٕ تہٕ کرٕ کیٛاہ؟ اَتہِ چھُ سمکھان خواجہ خضر علیہ السلام۔ دوٚپنس، اے جوانا، ژٕ کیٛاہ وُچھُکھ مےٚ راتھ تہِ آز تہِ؟ دوٚپنس، لگے حض ناوس، مےٚ وَن تہٕ بہٕ کیٛاہ کرٕ ٲخٕر؟ دوٚپنس، اے جوانا، ژےٚ وَنہٕ ہے بہٕ کتھا۔ دوٚپنس، اول تہِ مرُن، ٲخٕر تہِ مرُن۔ دوٚپنس، اے جوانا، اول تہِ مرُن، ٲخٕر تہِ مرُن۔ دوٚپنس، اے جوانو، تلو ژٕ وُچھتو کُنہِ جایہِ۔ نو سُہ مرگُزارا۔ دوٚپنس، اے جوانا، گژھ سا وُچھ کُنہِ جایہِ مرگُزارا۔ تتہِ وُچھ اَڑٕ ؤژھ قبر ما آسی۔ ہتہٕ جوانا، وُچھتو اَڑٕ ؤژھ قبر ما آسی۔ ژٕ شۄنٛگ تٔتھۍ قبرِ منٛز، نو ژٕ مرکھ پانے۔ تٔتھۍ ونان اول تہِ مرُن، ٲخٕر تہِ مرُن۔ دوٚپنس، جوانا، ژٕ وُچھ مرگُزارا۔ تتہِ وُچھ اَڑٕ ؤژھ قبر ما آسی، ژٕ مرکھ پانے۔ دوٚپنس، ییٚمہِ ساتہٕ ژےٚ ٹایم واتی، ژٕ مرکھ تمہِ ساتہٕ پانے۔ ہُتہِ کیٛاہ چھُن ووٚنمُت أمیٖرس؟ دوٚپنس، سٔتمہِ صُبحن أمیٖرا، مےٚ ہا نیرِ ژھارنہِ۔ دپان، سٔتمہِ صُبحن درٛاو أمیٖر ژھارنہِ۔ ہتا سٔتمہِ صُبحن درٛاو أمیٖر ژھارنہِ۔ شارِ بصرس کوچہِ بازار چھُ وۄنۍ دِوان۔ شارِ بصرس کوچہِ بازار چھُ وۄنۍ دِوان۔ ہتا شارِ بصرس کوچہِ بازار وۄنۍ دِوان۔ شارِ بصرس کوچہِ بازار وۄنۍ دِوان۔ نہ شارِ بصرس کوچہِ بازار وۄنۍ دِوان۔ شارِ بصرس کوچہِ بازار وۄنۍ دِوان۔ نہ شاہزادٕ واے بصرس چھی وۄنۍ دِوان۔ شارِ بصرس کوچہِ بازار وۄنۍ دِوان۔ نہ ناوسو لگے نا کوچہِ بازار وۄنۍ دِوان۔ شارِ بصرس کوچہِ بازار وۄنۍ دِوان۔ نہ سا شارِ بصرس کوچہِ بازار وۄنۍ دِوان۔ شارِ بصرس۔ کوچہِ بازار وۄنۍ دِوان۔ أتہِ لۄلہِ لۄلہِ کرے نا کوچہِ بازار وۄنۍ دِوان۔ شاہ بصرس کوچہِ بازار وۄنۍ دِوان۔ یِہوٚے واے امیٖرا کوچہِ بازار وۄنۍ دِوان۔ شاہ بصرس کوچہِ بازار وۄنۍ دِوان۔ تہٕ لۄلہِ لۄلہِ کرے نا کوچہِ بازار وۄنۍ دِوان۔ شاہ بصرس کوچہِ بازار وۄنۍ دِوان۔ دپان امیر درٛاو سٔتمہِ صُبحن ژھارنہِ۔ دوٚپُن، مےٚ چھُ تٔمِس سۭتۍ لفظ۔ تٔمۍ شاہزادن چھُ مےٚ ووٚنمُت، مےٚ نیٖرزِ ژھارنہِ۔ دپان امیر درٛاو شہرِ بصرس کوچہِ بازار وۄنۍ دِوان۔ یہِ چھُ سارنٕے ونان، ہے لوٗکا، تۄہہِ ما سا وٕچھوُن ییٚمہِ خالہٕ کھۄتہٕ سُہ جوانا؟ أمِس چھُنہٕ کٕہٕنۍ تہِ اکھ ونان۔ یہِ چھُ سارنٕے ونان، تۄہہِ ما وٕچھوُن ییٚمہِ خالہٕ کھۄتہٕ جوانا؟ ہتا لوٗکو، خالہٕ کھۄتہٕ چھُ تٔمِس ییٚمہِ طریٖقہٕ۔ نو تۄہہِ ما وٕچھوُن ییٚمہِ خالہٕ کھۄتہٕ جوانا؟ أمِس چھُنہٕ کٕہٕنۍ اکھ ونان۔ پکان پکان گوٚو امیر۔ أمِس چھُ سمکھان خواجہ خضر علیہ السلام۔ دوٚپنس، کیٛاہ حظ چھِو ژھاران؟ دوٚپنس، لگہِ حظ چٲنِس ناوس۔ تُہۍ چھِو خۄداے سٕنٛدۍ وٲرۍ۔ تۄہہِ ما حظ وٕچھوُن ییٚمہِ خالہٕ کھۄتہٕ جوانا؟ دوٚپنس، نہ سا، مےٚ وٕچھُے نہٕ کِہیٖنۍ۔ أمۍ چھُ وٕچھمُت۔ یہِ چھُنہٕ أمِس مَٹے ہٮ۪وان، دَپان چھُس، نہ سا، مےٚ وٕچھُے نہٕ کِہیٖنۍ۔ دَپان أمیٖر چھُ وَدان تہٕ رِوان۔ دوٚپُن، اے خۄدایا، مےٚ کُس وَنہِ سُہ شاہزادٕ کَتہِ چھُ؟ دَپان أمیٖر ییٚلہِ چھُ وَدان تہٕ رِوان، آر آو خواجہ خضر علیہ السلامس مۄخصر تہٕ ووٚننس، دوٚپنس، کُس چھُہن ژھاران؟ دوٚپنس، ییٚمہِ خالہٕ کھۄتہٕ چھُ جوانا۔ مےٚ حظ اوس لفظ تٔمِس سۭتۍ۔ تٔمۍ دوٚپُن، مےٚ نیٖرزِ ژھارنہِ۔ دوٚپنس، اے امیٖرو، ژےٚ نِش اوسا موٚزوٗرۍ؟ دوٚپنس، اہن حظ۔ دوٚپنس، اے امیٖرو، موٚزوٗرۍ کیٛاہ دِژتس؟ دوٚپنس، مےٚ حظ دِتۍ تٔمِس خام 3.5 پونٛسہٕ۔ دَپان خواجہ خضر علیہ السلامس آو خیال، دوٚپُن، آ، سُے چھُ۔ یہِ چھُ ژھاران تٔمسٕے۔ دوٚپنس، ہتا امیٖرو، وۄنۍ کوٚرتھے ژےٚ بہٕ مجبوٗر۔ دوٚپنس، مےٚ وٕچھُے ییٚمہِ خالہٕ کھۄتہٕ جوانا۔ دوٚپنس، اہن سا، مےٚ وٕچھ۔ شاہزادہ اکھ اوس یپٲرۍ۔ یہِ ووٚتھُس أمیٖر، دوٚپنس، اہن حظ، ییٚمہِ خالہٕ کھۄتہٕ چھُ۔ دوٚپنس، اہن سا، مےٚ وٕچھ۔ دوٚپنس، سُہ کوٚت گوٚو؟ دوٚپنس، سُہ ہسا موٗد۔ أمیٖر گوٚو 63۔ دوٚپنس، اے امیٖرو، مےٚ وٕچھُے ییٚمہِ خالہٕ کھۄتہٕ جوانا۔ دوٚپنس، کیٛاہ چھُس خالہٕ کھۄتہٕ؟ دوٚپنس، یمبٕر زل چشمہٕ لبس نوکرے۔ امیٖرو دوٗرِ آیہِ بوزنس تل، سۄ چھِ زہرا یمبٕر زلے۔ دوٚپنس، بیٚیہِ آوٕے امیٖرو مےٚ بوزنس تل شاہزادٕ۔ دوٚپنس، سُہ شاہزادٕ آو مےٚ بوزنس، سُہ چھُ زہرا پردیشے۔ پردیشے گوٚو ییٚمِس نہٕ کٕہٕنۍ آسہِ خۄدایس ورٲے۔ دوٚپنس، امیٖرو بوزنس تل آوٕے مےٚ، سُہ چھُ زہرا پردیشے۔ دوٚپنس، ہتو شاد ڈوٚلمُت اصلو کاشانس نِشے۔ شاہدس نِش۔ تہٕ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ نہ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ نہ لٔلۍ لٔلۍ کرے نا تس نہٕ کانٛہہ شادس نِش۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ شادے ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ وۄنۍ لٔلۍ لٔلۍ کرے نا تس نہٕ کانٛہہ شادس نِش۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ شاہزادس تس نہٕ کانٛہہ شادس نِش۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ ناوس بہٕ لگے نا تس نہٕ کانٛہہ شادس نِش۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِش۔ دوٚپنس، مےٚ آوٕے بوزنس تل، سُہ چھُ ظٲہرا پردیشے۔ شاد ڈوٚلمُت تس نہٕ کانٛہہ شادس نِشے۔ دوٚپنس، بیٚیہِ ما وٕچھُتھ کینٛہہ؟ دوٚپنس، یِم بُرزل چشمہٕ لبٮ۪س نو گرے۔ ہتا امیٖرو، مےٚ آیی دوٗرِ بوزنس تل، سۄ چھِ ظٲہرا یِم بُرزلے۔ دوٚپنس، یِم بُرزل چشمہٕ لبٮ۪س نو گرے۔ ہتا امیٖرو، مےٚ آیہِ دوٗرِ بوزنس تل، سۄ چھِ ظٲہرا یِم بُرزلے۔ دوٚپنس، اے امیٖرا، ژٕ اگر ژٕ ژھانڈان چھےٚ، ژٕ گژھ جلد۔ سُہ ہسا چھُ شۄنٛگِتھ وٕنکٮ۪س مرگُزارس منٛز۔ تٔمِس واتے ٹایم مرنُک۔ ژٕ گژھ جلد۔ اگر ژےٚ مُلاقات چھُے کرُن تٔمِس شاہزادس سۭتۍ، ژٕ گژھ جلد تٔمِس قبرِ پٮ۪ٹھ۔ دوٚپنس، ژٕ گژھ جلد جلد، ژٕ مہٕ لاگ کِہیٖنۍ ٹایم۔ دپان امیٖرس پھُٹ سُمہٕ۔ دوٚپُن، اے خدایا، یہِ کیٛاہ چھُس بہٕ وٕچھان؟ پکان پکان گوٚو، ووت تتھ قبرستانس۔ اتہِ چھِ وۄنۍ دِوان کتٮ۪تھ آسہِ شاہزادٕ۔ دپان قبرستانس چھُ پھیران امیٖر أنٛدۍ أنٛدۍ۔ دوٚپُن، اے خدایا، کتٮ۪تھ آسہِ شاہزادٕ؟ دپان پکان پکان چھُ اتھ قبرستانس۔ یہِ چھُ وۄنۍ دِوان اتھ قبرستانس۔ دوٚپُن، اے خدایا، بہٕ لبن یہِ شاہزادٕ ییٚتی۔ پکان پکان گوٚو اتھ قبرستانس پھیوٗر سٲرسٕے۔ مگر ووت اتھ أمِس جایہِ نِش۔